گُلو ژےٚ کٔمۍ کوٚرُے شام، ولو گام چھِ وسیٖلو۔ گُلو ژےٚ کٔمۍ کوٚرُے شام، ولو گام چھِ وسیٖلو۔ گُلو ژےٚ کٔمۍ کوٚرُے شام، ولو گام چھِ وسیٖلو۔ ولو گام چھِ وسیٖلو، ولو گام چھِ وسیٖلو۔ ہتا گُلہٕ، خبر گوٚوکھ کوٚت ژٕ؟ ہتا ژٕ ٲدۍ درٛامُت چھُکھ ییٚتہِ، کَتھ اَنٛدَس ووت یہِ؟ ہہ؟ پَکھ، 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 پَکھ۔ اَسہِ چھا حظ بیٚیہِ توٗرۍ کھسُن؟ ہیا، توٗرۍ ہا، اَدٕ کیٛاہ؟ تیٚلہِ کیٛاہ بیڈ روٗمَس منٛز تھاوکھا، کُٹھِس منٛز تھاوکھا مِشیٖن؟ ہہ؟ نہ حظ، کھار حظ۔ کھار توٗرۍ۔ پَکھ۔ خۄجہِ صٲب، گٔے حظ سٹارٹ ہیٚرِ؟ آ، گٔے کیٛاہ سٹارٹ ییٚتہِ پٮ۪ٹھ ہیٚرِ وۄنۍ۔ وۄنۍ کر بیٚیہِ ہٮ۪متہِ رژھا، ییٖتِس کالس مِشیٖن کھالہون تور۔ پٮ۪ٹھ حظ خۄجہِ صٲب۔ کیٛاہ؟ دوا چھُنہٕ حظ مےٚ کرُن؟ ہیا، دوا چھُے ژےٚ کرُن کِنہٕ مےٚ؟ نہ حظ، مے حظ۔ اَدٕ؟ ژےٚ ووٚنُتھ حظ یہِ ہسا یہِ بدلے پتہٕ مِشیٖن۔ ہیا، مےٚ نَے دِنٕچ کَتھٕے کٔر نہٕ۔ ہیا، مِشیٖن چھَنہ یہِ کیٛاہ چٲنۍ سٕے پھیٚکِس پٮ۪ٹھ؟ اہن حظ، میٲنۍ سٕے پھیٚکِس پٮ۪ٹھ حظ چھِ۔ اَدٕ یہِ بہٕ وَنَے، تی کر ژٕ۔ ژٕ مہٕ وَن پَنُنُے۔ نہ حظ، مےٚ نہ حظ ووٚن نہٕ پَنُن۔ یہِ بہٕ وَنَے، ژٕ کر تی۔ اَدٕ کیٛاہ حظ؟ کھس، کھس سا مِشیٖن ہیوٚر۔ شاباش لگے۔ اے، شاباش لگے، ہمت کر۔ ہسا حظ خۄجہِ صٲب، ہسا ییٚمہِ کھۄتہٕ حظ بہتر وۄستُر وَنس سہل کھسُن۔ ہیا، ہیا، ہمت کر، تتھ تہِ کھارتھ، تتھ تہِ کھارتھ وۄستُر وَنس۔ شاباش۔ ہیا، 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 خۄجہِ صٲب۔ ژےٚ کیٛاہ گوٚوُے؟ خۄجہِ صٲب، مےٚ دِ حظ گۄڈٕ ترٛیش تام۔ ہیا، ییٚتٮ۪ن کتہِ اَنہٕ اَڑٕ ؤتِس پٮ۪ٹھ ترٛیش؟ ہیا، قمیٖض لوگ چھے نہ برنہٕ آمٕژ وُنہِ بۄنہٕ کنٮ۪تھ آبہٕ سۭتۍ۔ آیہِ نہ، ژٔج تہٕ یِہوٚے ٲسس کُن۔ اَتھ چھُ حظ دوا آب؟ ہیا، دوا چھُے نہ چھَکُن۔ ییٚلہِ ژٕ یہِ قمیٖض تہِ لوٗٹہِ ہن ژٕ چھَکھ، اَتے تری فِکرِ دوا کَتھ چھِ وَنان چھَکُن۔ یہِ چھا باغ بناوان نانہِ ہُنٛدُے؟ ہے، وۄتھ تھوٚد، وۄتھ تھوٚد۔ کر ہمت، کر ہمت۔ کھار مِشیٖن۔ لم۔ شاباش لگے۔ شاباش لگے۔ خۄجہِ صٲب، مۄکلے حظ ہیٚرٕ؟ ہیا، ہیٚرٕ ہا مۄکلے، یہِ چھُ لاسٹ ایئر، اَمہِ پتہٕ چھُ بس اکھ زٕ پوے چھِ بس۔ لم، لم، لم۔ بہٕ کر حظ نِمہٕ پتہٕ یہِ مِشیٖن؟ ہیا، ژےٚ کیٛاہ تور سَنُن؟ یہِ بہٕ وَنَے، تی چھُے ژےٚ کَرُن کِنہٕ ژٕ وَنَکھ پَنٕنی کٲتہِ لوگ؟ اَدٕ کیٛاہ حظ؟ لم۔ مِشیٖن ہا اناوتھ مِشیٖن۔ شاباش لگے۔ مےٚ حظ درٛاو خۄجہِ صٲب یُتُے۔ ہیا بس وٲتۍ۔ خۄجہِ صٲب، مےٚ حظ درٛاے زبان پھٔٹِتھ وۄنۍ۔ ہیا بس نۄمے پٲے ترٛےٚ ہا چھی تہٕ ووتُکھے۔ ژےٚ ووتُکھ، ژےٚ کمال کوٚرُتھ، ژےٚ بڑٕ کمال ہووُتھ۔ پَکھ سا۔ آ، حساب سان پَکھ، حساب سان۔ ہیا چَپٕنۍ ہا ٲس مےٚ ییٚتٮ۪ن۔ ہیا اَتٮ۪ن نہ، ہیا ییٚتٮ۪ن ٲس تٔتی تھاوو، ییٚتٮ۪ن ٲس مِشیٖن تٔتی تھاوو، ہوٚتٮ۪ن ہا ہوٚتٮ۪ن۔ پھیر دٔچھُن، پھیر دٔچھُن۔ حظ، اکھ سیکنڈ۔ ہیا پھیر وۄنۍ دٔچھُن، مےٚ ہا گوٚو ژیر۔ ژےٚ کٔرٕتھ دۄہ نٲشی۔ مےٚ حظ درٛاے زبان پھٔٹِتھ۔ ہیا دۄہ ہا مۄکلیو، شام ہا گوٚو دۄہ۔ پَکھ اوتَن، پَکھ لگے، پَکھ لگے، پَکھ لگے، ہمت کر وۄنۍ، بس مۄکلووُتھ ہے۔ ٹھہر حظ۔ پَکھ، پَکھ یِتھَے پٲٹھۍ۔ پَکھ۔ پَکھ لگے، پَکھ لگے۔ تھاو سا ییٚتی مِشیٖن۔ ییٚتی چھِ حظ تھاوٕنۍ؟ آ، بیٚہہ پَتھر۔ بیٚہہ سا ژٕ پَتھر۔ ہیا، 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 ہیا۔ ہیا، دیٖرن ہا چھُ۔ ترٛاو سا یہِ یَلہٕ۔ ترٛاو سا یَلہٕ۔ ترٛاو سا ژٕ یہِ یَلہٕ۔ ژوٚل یا تھکُن؟ تھکُن ژوٚل یہِ؟ ہیا بار ووٚتھُے نا پٔتۍ کِنۍ، تھکُن ژوٚل یا کِنہٕ نہٕ؟ کتھ کر۔ ہسا کۄس حظ کتھ کر وۄنۍ؟ ہیا یہِ نا ییٚتی مرکھ تہٕ لاش کھارکھ مٹہِ شوٹھس۔ کیٛاہ چھُ یہِ کھسان؟ اہن حظ۔ ٹھیٖک چھُکھا؟ اہن حظ، ٹھیٖک حظ چھُس۔ کتہِ حظ چھُس ٹھیٖک؟ ہیا شاہ لوٗکھ چھے نا کھسان، یہِ ہا گوٚو ٹھیٖکھٕے۔ شاباش لگے۔ مےٚ کیٛاہ حظ چھِ کھٲج مِشیٖن بیٚیہِ ہیوٚر، مےٚ چھُ حظ دوا کرُن وۄنۍ؟ ہیا گۄڈٕ ہیٚچھناوَتھ نا مِشیٖن کَتھ چھِ وَنان۔ چھکان کِتھ پٲٹھۍ چھِ، یہِ کۭتِس چھِ۔ ہیا وۄنۍ یِکھ نا ژٕ مےٚ سۭتۍ، وۄنۍ ہاوَے نا بہٕ ژےٚ بِل یہِ کۭتِس چھِ۔ اچھا۔ وَل مےٚ سۭتۍ، وَل ہا۔ ہیا ژٕ تھاو مےٚ پٮ۪ٹھ بروسہٕ۔ ہسا مےٚ حظ کوٚر خۄدایَس پٮ۪ٹھ بروسہٕ، تَمہِ پَتہٕ خۄجہِ صٲبَس پٮ۪ٹھ۔ پَکھ تہٕ مےٚ سۭتۍ، وَلہ، یہِ بہٕ وَنَے ژٕ کر تی۔ مےٚ کر حظ تھپھ۔ وۄتھ لگے، وۄتھ لگے۔ ہے وۄتھ، ژےٚ گوٚوُے زیادَے عذاب۔ ہسا یہِ نہ حظ گوٚو نہٕ مےٚ رٮ۪تَس یہِ عذاب۔ وَلہٕ مےٚ سۭتۍ، وَلہٕ سا، وَلہٕ سا، وَلہٕ سا مےٚ سۭتۍ۔ وَلہٕ سا، شاباش لگے، ہٮ۪مت کر، ہٮ۪مت۔ خۄجہِ صٲب، مےٚ حظ گوٚو گرم، مےٚ حظ آیہِ جلوٕنی۔ جلوٕنی؟ مےٚ حظ آیہِ جلوٕنی۔ ہاے ہاے، جلوٕنی نا۔ اَتھ حظ چھِ وَنان جلوٕنی، ہا جلوٕنی۔ ہیا، یہِ چھا سہل؟ یہِ دوا کَرُن، مِشیٖن تُلٕنۍ، یہِ ہیٚرَن کھسُن، اَتھ حظ چھُ گژھان گرم۔ کَڑ یہِ صدٕرۍ نٮ۪بر، تھاو تہٕ اَتھَس کٮ۪تھ۔ کَڑ یہِ صدٕرۍ نٮ۪بر، کَڑو، تَلہ۔ ژٕ کیٛاہ حظ؟ صدرِ چھَتھ لٲجمٕژ پرٛانہِ آیہِ، یہِ چھا کم گوٚب، یہِ چھا کم موٚٹ؟ پَتہٕ کَڑ یِم نَرِ تہِ نٮ۪بر اَمہِ قمیٖض منٛز، پہرن۔ اَہَن حظ، کَڑُن نٮ۪بر قمیٖض تہِ، اَتے شیٚہلان۔ مےٚ حظ پھُٹ وُسوٲسۍ وۄنۍ۔ ہیا پھٹہِ نا، ژٕ کیٛاہ وَنان؟ ہیا ژےٚ اَکٲے نٔر کٔڑٕتھ قمیٖض نٮ۪بر، آیا فرق کینٛہہ تھوڑا؟ رژھ کھنٛڈ حظ آیہِ۔ آے لگے، یہِ لگی نا سیٖنَس۔ اَہَن حظ۔ اَتھ لگی یَتھ کۄکَر سیٖنَس یَوٕ رژھا، اَتے گژھی فرق۔ نہ حظ، حقیٖقت حظ چھِ۔ پَکھ سا۔ مےٚ حظ ژاے کۄٹھٮ۪ن تہِ وۄنۍ تھر تھر۔ گوٚو کیٛاہ سا ژٕ آزاد۔ اَہَن حظ۔ مۄکلے ہٮ۪ڈ۔ اَہَن حظ، مۄکلے حظ ہٮ۪ڈ۔ مۄکلے ہٮ۪ڈ۔ اَہَن حظ۔ 1 مِنٹ ٹھٔہر سا ژٕ ییٚتی گۄڈٕ۔ اَدٕ کیٛاہ حظ؟ 1 مِنٹ ٹھٔہر ژٕ لگے ییٚتی۔ ییٚتی حظ؟ بیٚہہ سا ییٚتی 1 مِنٹ۔ 1 مِنٹ ٹھٔہر ژٕ ییٚتی۔ بہٕ اَنَے نا بِل، ژےٚ ہاوَے بہٕ یہِ کۭتِس چھِ۔ اَدٕ۔ یہِ تہِ گژھی نا ژےٚ گۄڈٕ نَنُن۔ اَہَن حظ، حقیٖقت حظ۔ لوٚت کر سا۔ ہاں؟ اما یہِ گُلہٕ کوٚت گوٚو؟ أمِس ہے گنٹہٕ جورا گٔے ییٚتہِ درٛامتِس۔ بہٕ اَنَے مِشیٖن۔ اَدٕ دۄہ تہِ یَپٲرۍ شام ووت۔ ہاں؟ پَتہٕ چھِ اَسہِ راتَس دوا کَرُن ییٚتہِ۔ خبر أمۍ خۄجَن ما لوگ بیٚیہِ کُنہِ مُصیٖبتَس تہٕ بہٕ تھٲونَس ییٚتی۔ گوٚو کوٚت سَنا یہِ؟ وُنہِ نَے چھُنہٕ اورٕ نوٚنُے کُنہِ۔